السلام علیکم دوستو، اکھ سِکھ دھرمُک نفر، ییٚمۍ زن کشمیٖری اکھ لۄکٕٹ 5 ؤرِش کوٗر۔ ویڈیو کلپ ہاونہٕ برونٛہہ وَنو بہٕ تۄہہِ کتھ اکھ دوستو، اگر تۄہہِ أمِس بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہٕ چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ کشمیٖر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ دوستو، تُہۍ چھِو وٕچھان یہِ ویڈیو کلپ، اتھ چھُ اوسمُت CC camera لٲگِتھ۔ تُہۍ چھِو وٕچھان ییٚتٮ۪تھ ایرو چھِ، اتٮ۪تھ چھِ لۄکٕٹ کوٗر ٲسمٕژ گِنٛدان، گٔے یہِ اتھ دۄبس کُن۔ تُہۍ چھِو وٕچھان دوستو۔ دوستو، تُہۍ تھٲیزیو نظر، یہِ سِکھ برٛدر کپٲرۍ یی، اتٮ۪تھ چھِ ایرو کٔرِتھ، تُہۍ وٕچھزیو اُکُن۔ یہِ کیٛاہ آے یپٲرۍ گیٹہٕ کِنۍ، أمۍ وٕچھ اپٲرۍ، تُہۍ وٕچھِو یہِ کپٲرۍ چھُ گیٹہٕ پٮ۪ٹھ لگاوان وۄٹھ۔ پتہٕ چھِ اپٲرۍ وسان یہِ کۄلہِ منٛز، اتٮ۪تھ چھِ ایرو کٔرِتھ وٕنکٮ۪ن۔ ووٚژھ یہِ کۄلہِ منٛز، ہُہ کوٗر چھِ آسان منٛزٕ باگ کۄلہِ، یہِ چھِ ٲسمٕژ لٔجمٕژ وۄنۍ ڈوٚبنہِ۔ یہِ چھِ جلدی گژھان تہٕ کھالان أمِس، تُہۍ چھِو وٕچھان دوستو۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ واقعہ سپدیو سرینگر بِمناہَس منٛز۔ تَتہِ ٲس اکھ کوٗر، یُس زن واریاہ لۄکٕٹ ٲس، 5 ؤرِش، یہِ ٲس پننِس گرس نیٚبرٕ کنہِ گِنٛدان، تہٕ یہِ لۄکٕٹ کوٗر گٔے گِنٛدان گِنٛدان اتھ سٹریٖمس کُن، اتھ نالہِ کُن، تہٕ یہِ گٔے اتھ منٛز، یہِ لجے ڈُبنہِ تہٕ خۄدا رٔچھِن۔ مگر دوستو، یہِ اتہِ اوس یہِ سِکھ برٛدر سایڈس، تہٕ اتہِ ٲسۍ واریاہ نفر، مگر أمۍ أنۍ اکٲے ٹٕکھ، أمۍ لگوو اتھ نالہِ منٛز وۄٹھ تہٕ پنُن زُوَس وٕچھُن نہٕ وایہِ کینٛہہ تہٕ بچووُن یہِ لۄکٕٹ کوٗر۔ أمِس چھِ سانہِ طرفہٕ اکھ سلوٗٹ۔ دوستو، اَسہِ چھِ کشمیٖرَس منٛز یِہوٚے ضوٚرَتھ۔ کشمیٖرَس منٛز یِم تہِ دھرم چھِ، تِمَن گژھِ پانہٕ ؤنۍ آسُن بٲے برادٔری۔ نتہٕ سونٛچے یہِ بہٕ زانا یہِ کوٗر، خبر کُس چھِ۔ یا یہِ ہیٚکہِ یہِ تہِ سوٗنٛچِتھ، یہِ چھِ واریاہ سٔنۍ نٲلۍ، مےٚ ما گژھِ پانَس کینٛہہ، میٛٲنِس زُوَس ما واتہِ کینٛہہ تکلیٖف۔ باقی دوستو، أمِس چھِ سانہِ طرفہٕ اکھ سلوٗٹ۔ کہِ دوستو، مےٚ ؤنۍزیو کومنٹ سیکشنَس منٛز ضروٗر أمِس سِکھ بٲیِس ریلیٹڈ کیٛاہ آسہِ تُہٕنٛز راے، کومنٹ سیکشنَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل سبسکرایب، کیٛازِکہِ اَتھ پٮ۪ٹھ چھِ کشمیٖر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔